100 because 100 is a 3-digit number. Go Kashmir hins ye grand samjhin kaza sahal cha ras khan thoda dhyan dun ta as tar ye ginti sari fikre me shu umed ze tah tah ye mein 21 lakhan assalam alaikum umed karam to sari sif theek allah taala thainav salamat otro zone ase ze kashmir grand lakhnuk tariq kya chu ak pethan dahan ta مےٚ چھُ وۄمید زِ تۄہہِ آسہِ ہیوٚچھمُت اَتھ کوٗشِش کٔرمٕژ زِ یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ لیکھِتھ تہٕ تۄہہِ ما آسَن یِمَن دادہَن پَردادہَن ہِنٛدۍ یِم پرٛٲنۍ بِہِک ہَتھ کھوٗلمٕتۍ تہٕ تَتھ منٛز یِم نمبر سِسٹَم پَرنٕچ کوٗشِش کٔرمٕژ تہٕ وۄنۍ پَکو أسۍ اَمہِ برونٛہہ دَہہِ پٮ۪ٹھ وُہَن تانۍ گِنتی آسہِ لیکھٕنۍ تہٕ اَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن وٕچھتو اگر اَسہِ کاہ آسہِ لیکھُن بہٕ چھُس یَپٲرۍ یِوان لیکھان لیکھان اَمے موٗجوٗب تِکیٛازِ اِنڈِک سِیاق نمبر تہِ چھُ دُشنہِ پٮ۪ٹھ کھووُر کُن پَکان اگر اَسہِ وُہ فِلحال پَکو أسۍ وُہَس تانٮ۪تھ اگر اَسہِ کاہ آسہِ لیکھُن اَسہِ چھُ لیکھُن یِتھ پٲٹھۍ تہٕ بیٚیہِ چھُس ترٛاوُن یِتھ پٲٹھۍ ٹھیٖک اگر اَسہِ باہ آسہِ لیکھُن اَسہِ چھُ کَرُن یِتھ پٲٹھۍ یہِ چھُ گژھان رِپیٖٹ یہِ وٕچھِو تُہۍ باہ آسہِ لیکھُن یہِ گوٚو باہ اگر اَسہِ تُرٛواہ آسہِ لیکھُن یِہوٚے گژھِ رِپیٖٹ تہٕ اَتھ یی تُرٛواہ جایہِ بۄن کَنۍ یِتھ کٔنٮ۪تھ اگر اَسہِ ژۄداہ آسہِ لیکھُن یہِ گژھِ رِپیٖٹ یہِ گۄڈنیُک عدد گژھِ رِپیٖٹ تہٕ ژۄداہ یی یِتھ پٲٹھۍ اگر تۄہہِ یاد آسہِ پٔتِم ژور کِتھ پٲٹھۍ لیوٚکھ اَسہِ پنٛداہ چھُ لیکھُن یِتھ پٲٹھۍ تہٕ یہِ آسہِ تۄہہِ یاد پانٛژھ چھُ یِتھ پٲٹھۍ یِوان لیکھنہٕ تہٕ شُراہ ییٚمہِ ساتہٕ اَسہِ لیکھُن چھُ شُراہ خٲطرٕ چھُ اَسہِ یہِ تہٕ تَمہِ پَتہٕ چھُ یہِ تہٕ سَداہ ییٚمہِ ساتہٕ لیکھُن چھُ اَکھ چھُ یہِ بیٚیہِ چھُ یہِ یِتھ کٔنٮ۪تھ ٹھیٖک چھِ حظ اَرداہ ییٚمہِ ساتَن أسۍ لیکھو اَکھ چھُ یہِ ٲستھٕے پَنُن تہٕ اَرداہَس خٲطرٕ چھُ بیٚیہِ اَسہِ یِتھ پٲٹھۍ یِتھ پٲٹھۍ یِتھ پٲٹھۍ تہٕ کُنوُہ لیکھنہٕ باپَتھ چھُ اَسہِ یہِ تہٕ بیٚیہِ چھُس ترٛاوُن بۄن کِنۍ یہِ تہٕ وُہ اگر اَسہِ لیکھُن آسہِ وُہ لیکھنہٕ خٲطرٕ چھُ اَسہِ لیکھُن یہِ گٔے وُہَس تانۍ گِنتی یہِ چھُ تَمامَن منٛز گژھان رِپیٖٹ یہِ گۄڈنیُک ہیوٗ یہِ 1 2 3 4 5 6 7 8 9 تہٕ یہِ گوٚو 20 وۄنۍ ییٚلہِ اَسہِ 21 چھُ لیکھُن 21 وٕچھِو تُہۍ اَسہِ لیوٚکھ یِتھ کَنٮ۪تھ 11 21 چھُ لیکھُن گۄڈنٮ۪تھ لیکھو أسۍ 20 یِتھ پٲٹھۍ 21 گوٚو یہِ دِس اِز 21 اگر اَسہِ 22 آسہِ لیکھُن أسۍ لیکھو یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ مےٚ چھُ وۄمید تۄہہِ آسہِ سَمٕجھ یِوان 23 لیکھو یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ بیٚیہِ تھاووس یہِ یعنی کہِ یہِ علامت چھےٚ رِپیٖٹ گژھان تہٕ بیٚیہِ چھِ گژھان یِم ہِش علامت رِپیٖٹ مگر ییٚمہِ ساتَن اَسہِ أتھۍ نِظامَس منٛز لیکھُن آسہِ 30 خٲطرٕ چھُ الگ ؤلِو تَمہِ خٲطرٕ پَکو أسۍ دوٚیمہِ سٕلایڈِ منٛز وٕچھو 10 20 10 لیکھنہٕ خٲطرٕ چھِ أسۍ لیکھان یِتھ پٲٹھۍ 20 ییٚمہِ ساتَن أسۍ لیکھان چھِ 20 چھِ أسۍ لیکھان یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ تہٕ تَمہِ پَتہٕ ییٚلہِ أسۍ لیکھو 30 لیکھنہٕ خٲطرٕ چھُ اَسہِ یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ 40 لیکھنہٕ خٲطرٕ چھُ اَسہِ یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ 50 لیکھنہٕ خٲطرٕ چھُ اَسہِ یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ 60 لیکھنہٕ خٲطرٕ چھُ اَسہِ یِتھ پٲٹھۍ علامت مےٚ چھُ وۄمید زِ تۄہہِ آسہِ یِوان یہِ اَتھِ تہٕ 70 ییٚمہِ ساتَن أسۍ لیکھو اِنڈِک سِیاق نمبرَن منٛز 70 چھُ اَسہِ لیکھُن ایسے یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ ٹھیٖک 80 چھُ اَسہِ لیکھُن یِتھ پٲٹھۍ 90 چھُ اَسہِ لیکھُن یِتھ پٲٹھۍ تہٕ 100 چھُ اَسہِ لیکھُن یِتھ پٲٹھۍ سو یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ زِ اِنڈِک سِیاق نمبرَس منٛز چھُ 10 خٲطرٕ الگ علامت 20 خٲطرٕ الگ علامت تَوَے چھُنہٕ اَسہِ 0 لیکھنٕچ ضٔروٗرت پٮ۪وان کٲشرِ گرٛینٛڈِ منٛز کِہیٖنۍ تہِ اَتھ منٛز اگر تُہۍ ہَنا ٲسِو سَنیمٕتۍ سُہ یہِ زِ ییٚمہِ ساتَن اَسہِ 10 لیوٚکھ یا ییٚمہِ ساتہٕ اَسہِ 20 لیوٚکھ 2 یِتھ کٔنۍ چھِ لیکھان یِمَن دۄن ڈِجِٹَن منٛز چھِ أسۍ پرٛٮ۪تھ کانٛہہ یُس زَن یہِ طٔریٖقہٕ کار چھُ یُس زَن یہِ شَکٕل چھِ سُہ چھِ أسۍ پھٕٹراوان یِتھ کٔنۍ اٮ۪نٛڈَس پٮ۪ٹھ کانٛہہ تہِ وٕچھو تُہۍ سُہ سِسٹَم چھُ پوٚتُس آمُت پھٕٹراونہٕ ما سِوایے 100 تِکیٛازِ 100 چھُ 3-digit نمبر گوٚو کٔشیٖرِ ہِنٛز یہِ گرٛٮ۪نٛد سَمجھِنۍ کۭژاہ سَہل چھےٚ
رَژھ کھنٛڈ چھُ تھوڑا دھیان دیُن تہٕ اَسہِ تَرِ یہِ گِنتی سٲرٕے فِکرِ. مےٚ چھُ وۄمید زِ تۄہہِ تَگہِ وۄنۍ 21 لیکھُن. مےٚ چھُ وۄمید زِ یہِ اِنڈِک سِیاق نمبر یہِ آسہِ تۄہہِ سَمٕجھ آمُت. یَتھ أسۍ کٲشِر گرٛنٛتھ چھِ وَنان, کٲشِر گرٛنٛتھ چھِ أسۍ اَمے موٗجوٗب وَنان تِکیٛازِ کٲشرو چھِ یہِ اِنڈِک سِیاق سِسٹَمٕچ یُس زَن یِم شَکلہٕ چھِ یِم چھِکھ پھٕٹرایمَژٕ. تہٕ وۄنۍ چھُ سوال بیٛاکھ پٲدٕ گژھان زِ اِنڈِک سِیاق نمبر یہِ کِتھ کَنَتھ آو کٔشیٖرِ. ٹھیٖک چھِ حظ, وٕچھ حظ, اَسہِ پوٚر آز سیکَنڈرٛی, اَسہِ پٔر ٹٮ۪نٕز. وٕچھو, بُنیٲدی طور چھُ اِنڈِک سِیاق نمبرَس منٛز یہِ نِظام یِتھ کَنَتھ, یہِ گوٚو 10, 20, 30, 40, 50, 60, 70, 80 and 90, then comes the 100. وۄنۍ اوس سوال أزکہِ ییٚمہِ ویٖڈیوُک, سُہ اوس مین سوال یہِ زِ یہِ اِنڈِک سِیاق نمبر, یُس زَن یہِ سِیاق نمبر, یہِ کِتھ پٲٹھۍ ووت کٔشیٖرِ. یہِ چھُ دَراصل 1500 آس پاس, أتھۍ منٛز چھُ گوٚمُت 1500 عیسوی ؤنۍوُ سا, 1500 ؤنۍوُ سا, مگر وق چھُ اوسمُت یِہوٚے زِ یہِ سِیاق سِسٹَم چھُ پوٗرٕ ہِندُستانَس منٛز مۄغلو کوٚرمُت مُتعٲرِف. اِٹ واز اِنٹرٛڈیوٗسٕڈ باے مۄغلز, نہ کہِ منٛگولٕز. یہِ چھُ تھاوُن یاد. مۄغلو ییٚمہِ ساتَن یہِ اِنڈیاہَس منٛز برِ صغیٖرَس منٛز کوٚر, اِوٕن وٕنۍکٮ۪س اگر تُہۍ چیک کٔرِو پاکِستانَس منٛز یُس پَٹھوار سِسٹَم چھُ تَتھ منٛز چھُ یِہوٚے سِیاق سِسٹَم اِستعمال گژھان, تہٕ کٔشیٖرِ ہِنٛدِس پَٹھوار سِسٹَمَس منٛز تہِ چھُ یِہوٚے نِظام اِستعمال گژھان. تہٕ ییٚمہِ ساتَن یہِ مۄغلو تور اِنڈیاہَس منٛز زٔمیٖنُک حِساب کِتاب, رۄپیَن ہُنٛد حِساب کِتاب, لین دِنُک, یعنی کہِ پرٛٮ۪تھ کانٛہہ رقم چھُ اوسمُت درٕج یِوان کَرنہٕ أتھۍ سِیاق نمبرَس منٛز. اگر تُہۍ پرٛانہِ کِتاب پھِرِو تَتھ منٛز تہِ چھُ نمبر سِسٹَم یِہوٚے دِتھ. یہِ روٗد اَلہٕ پَلہٕ وُہمہِ صٔدی تانٮ۪تھ. وُہمہِ صٔدی منٛز گوٚو یہِ پَتہٕ یِہوٚے لوگُن غٲب گژھنہِ, ژھۄکنہِ. تہٕ وٕنکٮ۪س اگر یہِ موٗجوٗد چھُ سُہ چھُ سٲنِس پَٹھوار سِسٹَمَس منٛز, مگر پَٹھوارَس منٛز تہِ گوٚو یہِ ختم تِکیٛازِ وۄنۍ آیہِ ڈِجِٹَلایزیشَن. بہٕ چھُس بیٚیہِ یہِ عرض کَران زِ یۄس تہِ اَسہِ کَتھ تۄہہِ برونٛہہ کَنہِ ترٛٲو, اَسہِ ترٛٲو ایز اَ سٹوٗڈَنٛٹ یہِ کَتھ, أسۍ چھِنہٕ زَبٲنۍ ہِنٛدۍ مٲہِر کینٛہہ. لِنٛگوِسٹِک ہٮ۪کَن اَتھ پٮ۪ٹھ مٔزیٖد تحقیٖق کٔرِتھ. اَتھ سِیاق سِسٹَمَس پٮ۪ٹھ چھُ وٕنکٮ۪س چَلان تحقیٖق, اَتھ منٛز چھِ مٔزیٖد تحقیٖق کَرنٕچ ضٔروٗرت. اَسہِ ووٚن سرسٔری طور تۄہہِ کٔشیٖرِ ہِنٛدِ ییٚمہِ گرٛٮ۪نٛدِ مُطٲبِق, تِکیٛازِ اَسہِ روٗد تَجَسُس زِ یہِ کٔشیٖرِ ہِنٛز گرٛٮ۪نٛدَے آیہِ تہٕ آیہِ کَتہِ. یُس زَن وۄنۍ اَمہِ پَتہٕ ویٖڈیو یِنہٕ وول چھُ, سُہ آسہِ ییٚمہِ سیٖریٖز ہُنٛد ٲخری ویٖڈیو. تُہۍ ہیٚکِو کَمٮ۪نٛٹسَن منٛز سوال پِرٛژھِتھ. تہٕ ییٚمہِ سِلسِلُک ٲخری ویٖڈیو, تَتھ منٛز ہیٚچھو أسۍ ہَتہِ پٮ۪ٹھ ساسَس تانٮ۪تھ کِتھ پٲٹھۍ یی کٲشِر گرٛٮ۪نٛد لیکھنہٕ. سَمکھو جلدی أکِس نٔیِس ویٖڈیوَس منٛز. توٚتام تھٲیِو تُہۍ سٲنۍ یوٗٹیوٗب چَنَل مُنیٖر سپیٖک سَبسکرایب کٔرِتھ تہٕ فیس بُک پیج فالو کٔرِتھ, تاکہِ ییٚمہِ ساتہٕ ویٖڈیو کھَسہِ تۄہہِ میلہِ تَمِچ ہیٚچھ. أزکِس ویٖڈیوَس منٛز گوٚو بَس یُتُے. بِہِو اللہ تعالیٰ سوال.